باطل۔ گوٚو، اِنسانَس چھُ واجب وضوٗوَس دوران یِمَن کَتھَن کُنَتھ خیال تھاوُن، یِمو منٛز گژھِ نہٕ اَکھ تہِ مٔشِتھ گژھُن کِہیٖنۍ تہِ۔ اِنسان چھُ، یَتَتھ چھُ آسان واش روٗم، یَتَتھ چھُ اِنسان وضوٗ کَران، اَمہِ پَتہٕ چھُ گژھان مسجد ہِنٛدِس دروازَس پٮ۪ٹھ، تَتَس کَران مسح۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ احکام کِس بیٚیِس أکِس درسَس منٛز تۄہہِ سارنٕے عزیٖزَن خۄش آمدید۔ یِتھ کٔنۍ زَن تۄہہِ پَتھ کُنَتھ وٕچھِو کہِ پَتھ کُنَتھ کَرے اَسہِ وضوٗ ذِکِر۔ اَسہِ وَنیٛاو کہِ وضوٗوَس منٛز کَم چیٖز، کوتاہ چھَلُن چھُ واجب، کیٛاہ کیٛاہ چھَلُن چھُ واجب، مسح کَتھ حِصَس گژھِ کَرُن، مسح کِتھ کٔنۍ گژھِ یُن کَرنہٕ تہٕ کٔژو اونٛگجو سۭتۍ کِتھ کٔنۍ گژھِ اِنسان مسح کَرُن، یُس زَن اَسہِ پٔتمِس درسَس منٛز تۄہہِ عزیٖزَن درمیان عرض کوٚر۔ أزکِس درسَس منٛز چھِ اَسہِ شرائط وضوٗ، یعنی تِم کَتھٕ یِمَن ہُنٛد خیال اِنسانَس وضوٗوَس دوران تھاوُن چھُ۔ شرائط وضوٗ گوٚو یِہوٚے کہِ اِنسان یُتھُے وضوٗ کَران آسہِ، چاہے وضوٗ کَران برونٛٹھ، یعنی وضوٗوَس خٲطرٕ ییٚلہِ تیار گژھِ اِنسان اَمہِ ساتَن، یا وضوٗ کَران چھُ اَمہِ ساتَن، یِمَن کَتھَن ہُنٛد أمِس خیال تھاوُن چھُ، تِمَن چھِ وَنان شرائط وضوٗ۔ یِمَن چیٖزَن ہُنٛد گژھِ اِنسانَس خیال روزُن وضوٗوَس منٛز۔ اگر نہٕ اِنسانَس یِمَن کَتھَن ہُنٛد خیال وضوٗوَس منٛز روٗد کِہیٖنۍ، أمۍ سُنٛد وضوٗ چھُ گژھان باطل۔ باطل۔ گوٚو، اِنسانَس چھُ واجب وضوٗوَس دوران یِمَن کَتھَن کُنَتھ خیال تھاوُن، یِمو منٛز گژھِ نہٕ اَکھ تہِ مٔشِتھ گژھُن کِہیٖنۍ تہِ۔ وۄنۍ کٕم سا چھِ یِم شرائط وضوٗ؟ گۄڈٕنیُک چھُ یِمو منٛز آب گژھِ پاک آسُن، دوٚیِم چھُ یِمو منٛز آب گژھِ صاف آسُن۔ دِقت چھےٚ کَرٕنۍ یَتنَس، زٕ چیٖز چھِ، ہم گژھِ آب پاک آسُن، ہم گژھِ آب صاف آسُن۔ پاکَس تہٕ صافَس کیٛاہ پانہٕ ؤنۍ فرق چھےٚ؟ پاک آب چھُ تَتھ آبَس وَنان یَتھ منٛز نہٕ نجاست آسہِ کِہیٖنۍ تہِ نہٕ، تہٕ صاف آب چھُ تَتھ وَنان یَتھ منٛز نہٕ مِلاوَٹ آسہِ کِہیٖنۍ تہِ نہٕ۔ یعنی ہم گژھِ آسُن آب نجاست نِش دوٗر، ہم گژھِ آسُن آب مِلاوَٹ نِش دوٗر۔ ہو، دِقت چھےٚ کَرٕنۍ، پاک تہٕ صاف چھِ زٕ الگ الگ لفظ۔ آب گژھِ پاک آسُن، آب گژھِ صاف آسُن۔ ترٛیٚیِم چھِ وَنان آب گژھِ مُباح آسُن۔ مُباح یعنی پننہِ مِلکیتُک گژھِ آسُن۔ وۄنۍ اگر بیٚیہِ سُنٛد آسہِ، تیٚلہِ گژھِ آسُن تٔمۍ سُنٛد اِجازت۔ غصبی گژھِ نہٕ آسُن کٲنٛسہِ کوٚرمُت مےٚ پٮ۪ٹھ۔ مثلاً کٲنٛسہِ ہٕنٛدِس زٔمیٖنَس منٛز چھِ نَلکہٕ یا وغیرہ کینٛہہ، أمۍ چھُنہٕ مےٚ اِجازت تھوٚومُت اَتھ منٛز اَژنُک کِہیٖنۍ تہِ نہٕ۔ گوٚو بہٕ ہٮ۪کہٕ نہٕ اَمہِ آبہٕ سۭتۍ وضوٗ کٔرِتھ۔ ییٚلہِ نہٕ اِجازتٕے چھُ، آب سۭتۍ ہٮ۪کو نہٕ وضوٗ تہِ کٔرِتھ۔ ژوٗرِم کَتھ چھِ، یُس یہِ بانہٕ ییٚمہِ سۭتۍ بہٕ وضوٗ کَرٕ، یہِ بانہٕ تہِ گژھِ مُباح آسُن، یہِ بانہٕ تہِ گژھِ پننہِ مِلکیتُک آسُن۔ مےٚ گژھِ نہٕ آسُن کٲنٛسہِ ژوٗرِ اوٚنمُت بانہٕ تہٕ اَمہِ سۭتۍ کَرٕ وضوٗ۔ مےٚ گژھِ نہٕ آسُن کٲنٛسہِ گرِ آنٛگنہٕ منٛز تُلِتھ اوٚنمُت تہٕ اَمہِ سۭتۍ کَرٕ وضوٗ، یا بِنا اِجازت کٲنٛسہِ ہٕنٛدِ بانہٕ سۭتۍ کوٚر وضوٗ، یہِ وضوٗ تہِ چھُنہٕ صحیح کِہیٖنۍ تہِ نہٕ، بلکہِ یا گژھِ بانہٕ پَنُن آسُن، نَتہٕ گژھِ اَمہِ بانُک اِجازت آسُن۔ تہٕ وۄنۍ اگر وقفِ عامُک بانہٕ آسہِ، تَتھ چھُنہٕ اِشکال۔ تہٕ پوٗنٛژِم چھِ، یُس یہِ بانہٕ چھِ، ییٚمہِ سۭتۍ بہٕ وضوٗ کَرٕ، یہِ بانہٕ گژھِ نہٕ سۄنُک یا رۄفُک آسُن کِہیٖنۍ۔ تہٕ شیٚیِم چھِ اعضائے وضوٗ، یعنی تِم بنٛد یِمن أمِس وضوٗ کَرُن، چاہے بُتھ چھِ، چاہے نٔر چھِ، چاہے کَلہٕ چھِ، چاہے کھۄر چھِ، یِمن چیٖزن أمِس وضوٗ کَرُن چھِ، یِم سٲری اعضا گژھن پاک آسٕنۍ۔ سٔتِم چھُ، یِمن پٮ۪ٹھ گژھِ نہٕ تیُتھ کانٛہہ چیٖز آسُن یُس آب واتنس کیٛاہ بنہِ، مانع بنہِ، رُکاوٹ بنہِ۔ مثلاً، لِفیُن گژھِ نہٕ آسُن لوٚگمُت۔ مثال کے طور پر، اکثر اوقاتن وٕچھِو تُہۍ، اگر کٲنٛسہِ اَتھس پٮ۪ٹھ تیٖل آسان چھُ، پتہٕ اَتھ تیٖلس آب ترٛاوان چھُ، آب چھُ ژلان، آب چھُنہٕ ٹھٔہران کِہیٖنۍ تہِ نہٕ۔ گوٚو، اَتھ تیٖلس پٮ۪ٹھ ہیٚکہِ نہٕ اِنسان وضوٗ کٔرِتھ۔ ٲٹھِم چھِ ترتیٖب ہٕنٛز رعایت چھےٚ کَرٕنۍ۔ ترتیٖب کیٛاہ حظ گوٚو؟ ترتیٖب گوٚو مثلاً گۄڈٕنٮ۪تھ نیت کَرٕنۍ، تَمہِ پَتہٕ بُتھ چھَلُن، تَمہِ پَتہٕ دٔچھِنۍ نٔر، تَمہِ پَتہٕ کھووُر نٔر، تَمہِ پَتہٕ کَلُک مسح، دٔچھنہِ کھۄرُک، تَمہِ پَتہٕ کھوورِ کھۄرُک مسح۔ ترتیٖب گژھِ نہٕ بدلہٕ نِنہِ کِہیٖنۍ تہِ نہٕ۔ مثلاً گۄڈٕ اَکھ، تَمہِ پَتہٕ زٕ، تَمہِ پَتہٕ ترٛےٚ، تَمہِ پَتہٕ ژور، اَتھ چھِ ترتیٖب وَنان۔ وۄنۍ اگر کانٛہہ کَرِ گۄڈٕ اَکھ، پَتہٕ تُلہِ ژور، پَتہٕ تُلہِ شےٚ، مثال کے طور پر گۄڈٕ چھَلہِ بُتھ، پَتہٕ کَرِ مسح، پَتہٕ چھَلہِ دٔچھِنۍ نٔر، پَتہٕ کَرِ کھۄرُک مسح، پَتہٕ چھَلہِ کھووُر نٔر، أمۍ سُنٛد مسح وضوٗ چھُ گژھان باطل۔ گوٚو، وضوٗوَس منٛز گژھِ ترتیٖب۔ اَمہِ پَتُک چھُ، وضوٗوَس منٛز گژھِ موالات آسُن۔ موالات کیٛاہ سا گوٚو؟ وضوٗوَس منٛز گژھِ نہٕ زیادٕ فٲصلہٕ یُن دِنہٕ کِہیٖنۍ تہِ نہٕ، واریاہ کَم فٲصلہٕ۔ یُتھُے بہٕ نیت کَرٕ، فوراً گٔژھٕس بہٕ ٲس، تَمہِ پَتہٕ فوراً نَس، تَمہِ پَتہٕ فوراً بُتھ چھَلُن، فوراً بعد دٔچھِنۍ نٔر، فوراً بعد کھووُر نٔر۔ یِمَن درمیان گٔژھٕس نہٕ بہٕ گیپ ترٛاوُن کِہیٖنۍ تہِ نہٕ۔ ییٖژاہ گیپ ترٛاوُن کہِ یِم وضوٗوٕچ صوٗرتٕے گژھِ مٔشِتھ۔ یِتھ کٔنۍ وَنو أسۍ، ییٖژاہ گیپ ترٛاوُن کہِ وضوٗوٕچ صوٗرتٕے گژھِ مٔشِتھ۔ بعضی اوقاتن چھِ وٕچھان أسۍ، اِنسان چھُ یَتہٕ چھُ آسان واش روٗم، یَتہٕ چھُ اِنسان وضوٗ کران، اَمہِ پتہٕ چھُ گژھان مسجد ہٕنٛدِس دروازس پٮ۪ٹھ تَتَس کران مسح۔ رعایت چھےٚ کرٕنۍ۔ آ، گرچہِ باسان چھُے ژےٚ میون وضوٗ چھُ صحیح، مگر یہِ چھُ وضوٗچہِ، کیٛاہ چھِ تَتھ وَنان، ترتیٖب اَسہِ پھٕٹراوان۔ یہِ چھُ اَسہِ وضوٗک موالات پھٕٹراوان۔ یَتَس کرو وضوٗ، اَمہِ پتہٕ گژھو مسجد ہٕنٛدِس دروازس پٮ۪ٹھ، تَتَس کرو مسح، یہِ چھُ موالات پھٕٹراوان۔ گوٚو، اَمہِ سۭتۍ چھِ ہٮ۪کان وضوٗ باطل گٔژھِتھ۔ بہتر چھُ فوراً، اگر بُتھ چھوٚل، اَمہِ پتہٕ گژھِ فوراً اِنسان مسح کرُن۔ ہو، یوٗتاہ جلدی کہِ عُرف وَنہِ کہِ یہِ چھُ وضوٗوٕے کران، عُرف وَنہِ نہٕ کینٛہہ کہِ یہِ چھُ بدل کانٛہہ کٲم کران۔ اَمہِ پتہٕ چھُ بیٛاکھ، پانہٕ گژھِ یُن وضوٗ کرنہٕ۔ وٕچھِو، یَتھ منٛز چھِ اکثر اوقاتن سانٮ۪ن جوانن کنفیوٗجن گژھان۔ سٲنۍ جوان چھِ وَنان پانہٕ وضوٗ کرُن، یعنی کہِ اگر کانٛہہ ہینٛڈ پمپس تٔمِس مدد آسہِ کران، سُہ تہِ چھُنہٕ یہِ وضوٗوس باطل کران۔ نہ، یہِ ہینٛڈ پمپس مدد کرُن چھِ مجبوٗری أمِس۔ اگر کانٛہہ مدد کرِ ہینٛڈ پمپس آب دِنہٕ خٲطرٕ، سُہ چھِ مجبوٗری۔ یہِ چھُنہٕ مسلہٕ کِہیٖنۍ۔ مسلہٕ چھُ پانہٕ وضوٗ کرُن، یعنی بہٕ گٔژھٕس پانے بُتھ چھلُن، بہٕ گٔژھٕس پانے یَتھ پھش دیُن، بہٕ گٔژھٕس پانے نٮ۪رٮ۪ن پھش دیُن۔ یہِ چھُ مسلہٕ، نہ کہِ آب ترٛاوُن چھُ مسلہٕ، نہ کہِ ہینٛڈ پمپس مدد کرُن چھُ مسلہٕ۔ سُہ چھُنہٕ مسلہٕ۔ مسلہٕ چھُ وضوٗ پانہٕ کرُن، وضوٗ پننیو اَتھو سۭتۍ انجام دیُن۔ آب کُس، سُہ چھُنہٕ مسلہٕ کِہیٖنۍ، سُہ چھُنہٕ شک تھاوُن ذہنس منٛز کِہیٖنۍ۔ مسلہٕ چھُ یُتُے یوتن کہِ اِنسان گژھِ پننیو اَتھو سۭتۍ وضوٗ انجام دیُن۔ بُتھ گژھِ پانہٕ چھلُن، نرِ گژھِ پانہٕ چھلُن، مسح گژھِ پانہٕ کرُن، سُہ چھُ وضوٗ۔ اگر اتھ منٛز کٲنٛسہِ مدد کوٚرُس، أمۍ سُنٛد وضوٗ چھُ باطل۔ ہاں، وۄنۍ اگر کانٛہہ مجبوٗر آسہِ، مثلاً کٲنٛسہِ آسن نہٕ اَتھٕ زٕ کِہیٖنۍ، یہِ چھُ مجبوٗر بیٚیِس سۭتۍ بُتھ چھلناونہٕ خٲطرٕ، یہِ چھُ مجبوٗر کیٛاہ نٲیِب تھاوناونہٕ خٲطرٕ، تتھ چھِ شرایط الگ۔ بیٛاکھ اکھ چھُ، یہِ گژھِ قصدِ قربت خٲطرٕ، خۄداے سٕنٛدِ اطاعت خٲطرٕ گژھِ آسُن۔ أمِس گژھِ آسٕنۍ نیت، مےٚ چھُ خۄداے سٕنٛدِ اطاعت خٲطرٕ وضوٗ کرُن۔ اگر کٲنٛسہِ اِنسانس یہِ شک اوس، مثلاً شیراز صٲب چھُ وضوٗ کران، یا غلام محمد چھا وٕچھان، فلٲنۍ چھا وٕچھان، فِستٲنۍ چھا وٕچھان، اے، شیراز صٲب چھُنا وضوٗ کران، ہا؟ یہِ گژھِ نہ وَنُن، نہ شیراز صٲبن چھُ ہیٚچھمُت وضوٗ کرُن، نہ یہِ گژھِ نہ وَنُن فلٲنۍ سُنٛد نیٚچوٗ چھُ نماز پران۔ گوٚو، اگر اَمہِ موٗجوٗب کانٛہہ وضوٗ کرِ، أمۍ سُنٛد وضوٗ چھُ باطل، بلکہِ وضوٗ گژھِ یُن فقط قربتِ خۄدا خٲطرٕ، خۄداے سٕنٛدِ اطاعت خٲطرٕ انجام دِنہٕ۔ اگر بدلہِ کُنہِ نیت خٲطرٕ انجام دیُت، أمۍ سُنٛد وضوٗ چھُنہٕ صحیح۔ ہاں، اگر وۄنۍ کانٛہہ وٲجباتٕچ نیت آسہِ یا مُستحباتٕچ نیت آسہِ، سُہ چھُ الگ مُراد۔ بہٕ چھُس وَنان، کانٛہہ غلط نیت، یعنی کٲنٛسہِ ہاونہٕ خٲطرٕ گژھِ نہٕ آسُن کِہیٖنۍ، ریا خٲطرٕ گژھِ نہٕ آسُن کِہیٖنۍ، یِتھَے کٔنٮ۪تھ باقٕے مسلہٕ۔ تہٕ ٲخری یُس أمِس نِش چھُ، آب گژھِ نہٕ أمۍ سٕنٛدِ خٲطرٕ مانع آسُن کِہیٖنۍ۔ مثال کے طور پر، کانٛہہ اِنسان چھُ بٮ۪مار، یوٗتاہ بٮ۪مار، أمِس چھِ تٔمۍ ڈاکٹرن، ییٚمِس پٮ۪ٹھ یقیٖن چھُ أمِس، یُس عادل ڈاکٹر چھُ، أمۍ چھُ أمِس ووٚنمُت، ژےٚ پٮ۪ٹھ چھُ آب ممنوع، ژٕ نہ کٔرۍزٮ۪ن آب استعمال کِہیٖنۍ۔ اگر ژےٚ آب استعمال کوٚرُتھ، ژٕ گژھکھ مریض۔ یہِ چھِ شرایط وضوٗ۔ اگر أمِس ڈاکٹرن اِنکار کوٚر، ژےٚ چھی نہٕ آب استعمال کرُن کِہیٖنۍ، یہِ ہیٚکہِ نہٕ وضوٗ کٔرِتھ کِہیٖنۍ۔ اگر اَمہِ پتہٕ تہِ أمۍ وضوٗ کوٚر، بعضے اوقاتن چھِنہ سٲنۍ جوان یا سٲنۍ بُزرگ چھِ وَنان، "ہے، مےٚ چھُنہٕ منٕے پژان، وۄنۍ کیٛاہ کرِ مےٚ یہِ بٮ۪مٲرۍ؟ سہلٕے چھُ بٔڑِن بٮ۪مٲرۍ، مگر مےٚ چھُنہٕ من پژان کِہیٖنۍ تہِ، بہٕ ہٮ۪کہٕ نہٕ وضوٗ ترٛٲوِتھ کِہیٖنۍ تہِ نہٕ۔" گوٚو، اَتھ حالتس منٛز یُس یہِ وضوٗ کران چھُ، یہِ وضوٗ چھُنہٕ صحیح۔ کیٛازِ؟ ییٚمِس پٮ۪ٹھ أمِس یقیٖن اوس، ییٚمِس پٮ۪ٹھ أمِس بروسہٕ اوس، تہٕ سُہ نفر چھُ تہِ اَصٕل، تٔمۍ ووٚن أمِس، "ژےٚ چھُے نہٕ استعمال کرُن آب کِہیٖنۍ"، تیٚلہِ چھُ أمِس پتہٕ تٔمۍ سُنٛد مانُن۔ یا اوس نہٕ أمِس گۄڈَے أمِس نِش گژھنُے، وۄنۍ ییٚلہِ گوٚو، تیٚلہِ چھِ أمۍ سٕنٛدِس وَننَس پٮ۪ٹھ عمل کرٕنۍ۔ یِم چھِ شرایطِ وضوٗ، یِم زَن تۄہہِ عزیٖزَن درمیان مےٚ عرض کٔرۍ۔ اَمہِ پَتہٕ تہِ اگر کینٛہہ مِس آسہِ گوٚمُت، انشاءاللہ سُہ کرو نٔیِس أکِس درسَس منٛز بیان۔ تیٖتِس کالَس دِیِو اجازت، خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن